چھُ سوال آمُت پرٛژھنہٕ کہِ أسۍ چھِ اکثرن جوٚم گژھان، اَتہِ چھِ أسۍ یِمن غٲر مُسلمانن نِش یہِ دۄد یا ژامن وغیرہ رٹان۔ آیا یہِ چھا کھیٚنۍ جٲیز کِنہٕ نہ؟ ؤلِو زانو۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِتھ کٔنۍ تۄہہِ پتہ آسہِ، ونٛدس منٛز چھِ اکثرن وۄنۍ آز کٲشِرۍ کران کٲم، یِم چھِ وۄتھان تہٕ ژلان جوٚم۔ اَتہِ چھُ جوٚمِس منٛز وۄنۍ کینٛہہ دُکاندار چھِ آسان مُسلمان، کینٛہہ چھِنہٕ آسان مُسلمان کِہیٖنۍ تہِ نہٕ۔ وۄنۍ چھِ أمِس غیر مُسلمانس نِش اگر أسۍ ژامن یا دۄد اَنو، آیا أسۍ ہٮ۪کوٕ یہِ کھٮ۪تھ کِنہٕ کِہیٖنۍ تہِ نہٕ؟ قاعدے کُلی کرو بیان۔ أکِس کٲفرس نِش ہٮ۪کو أسۍ کانٛہہ تہِ چیٖز ہٮ۪تھ، ییٖتِس کالس نہٕ اَسہِ تَمہِ چیٖزُک یہِ یقیٖن گژھِ کہِ یہِ چھُ نجس گوٚمُت، یا یہِ یقیٖن گژھِ کہِ اَتھ منٛز چھُ کانٛہہ حرام چیٖز آمُت رلاونہٕ۔ یِتھَے کٔنۍ دۄدس تہٕ اَتھ ژامنہِ مُتعلِق تہِ چھُ یِہوٚے حُکُم، چاہے سُہ مُسلمان بنٲیتن، چاہے سُہ کٲفِر بنٲیتن، یہِ چھُ پاک، ییٖتِس کالس نہٕ اَسہِ یہِ یقیٖن گژھِ کہِ یہِ چھُ نجس گوٚمُت یا اَتھ منٛز چھُ کانٛہہ حرام چیٖز آمُت رلاونہٕ۔ ولی اکھ چیٖز چھُ اَسہِ ہٮ۪نہٕ وِزِ مدِ نظر تھاوُن ضروٗری، سُہ گوٚو یہِ کہِ اگر یہِ شخص کافر چھِ، اہلِ کتابو ورٲے، یعنی عیٖسٲیس تہٕ یہوٗدِس ورٲے، تِمو ورٲے اگر یہِ کافر چھِ، مُشرِک چھِ، أمۍ سُنٛد اَتھٕ چھُ نجس۔ اگر أمۍ سُنٛد اَتھٕ سٲنِس دۄدس لگہِ، یَلہٕ دۄد آسہِ، تَتھ لگہِ أمۍ سُنٛد اَتھٕ، یا یَلہٕ ژامن آسہِ، تَتھ لگہِ أمۍ سُنٛد اَتھٕ، یہِ چھُ گژھان نجس، یہِ ہٮ۪کو نہٕ أسۍ کھٮ۪تھ کِہیٖنۍ تہِ نہٕ۔ ولی اگر سٲنۍ ژامن یا سون دۄد پیکٹس منٛز بنٛد آسہِ، تَمہِ پتہٕ یہِ أسۍ کٲفرس نِش اَنو یا مُسلمانس نِش اَنو، یہِ چھُ پاک، اَتھ چھُنہٕ اِشکال کِہیٖنۍ، یہِ ہٮ۪کو أسۍ کھٮ۪تھ۔